ہیلو۔ ہیلو، السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ بس دُعا۔ ثنا بھائی چھِو حظ؟ ہاں، ہاں جی، حُکُم کٔرِو۔ ثنا بھائی، مےٚ ٲس أکِس لٔڑکَس سۭتۍ رِلیشَن۔ ہاں۔ تٔمِس دیُت مےٚ 9 ؤری بعد دھوکہٕ۔ اِوٕن مےٚ ترٛوو تٔمِس پَتہٕ سورُے۔ تٔمِس دیُت مےٚ لاسٹَس دھوکہٕ۔ کَتھ پٮ۪ٹھ جِگر؟ تٔمۍ ووٚن نہٕ مےٚ کِہیٖنۍ نہٕ، لاسٹَس دیُت مےٚ تٔمۍ دھوکہٕ۔ تٔمۍ چھُ مےٚ فون اَکھ کوٚرمُت، دوٚپُن چھُم، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ کِہیٖنۍ نہٕ۔ اِوٕن مےٚ حظ کوٚر واریاہ زیادٕ سٹرگل گَرِکٮ۪ن منٛز۔ تٔمِس روٗد نہٕ مےٚ کِنۍ اَکھ پیوٗنٛت تہِ یاد۔ جِگر، وجہ اوس نہ کِہیٖنۍ؟ وجہ نہ حظ اوس نہٕ کِہیٖنۍ نہٕ۔ سُہ اوس مےٚ ہر کُنہِ منٛز ہاں میں ہاں کران، ہاں میں ہاں کران۔ لیکن لاسٹَس منٛز دیُت مےٚ تٔمۍ تَتھ موقعس پٮ۪ٹھ دھوکہٕ، یَتھ موقعس پٮ۪ٹھ نہٕ بہٕ ہٮ۪کہٕ ہا کِہیٖنۍ کٔرِتھ۔ کر دھوکہٕ، کر تَنہٕ کوٗتاہ ٹایم گوٚو؟ تَنہٕ حظ گوٚو لگ بگ 1.5 ؤری۔ سُہ حظ آو تَمہِ پَتہٕ بیٚیہِ واپَس، لیکن مےٚ زون نہٕ پَتہٕ، سُہ اوس أکِس کورِ سۭتۍ رِلیشَن منٛز روٗدمُت۔ لیکن اوس تٔمِس سۭتۍ تہِ کَتھ کَران، مےٚ سۭتۍ تہِ کَتھ کَران۔ لیکن مےٚ سوٗنٛچ نہٕ، اگر یہِ مےٚ سۭتۍ گوٚو، تہِ گوٚژھ نہٕ بیٚکِس کورِ سۭتۍ گژھُن کینٛہہ۔ مےٚ ووٚن تٔمِس، نہ، ژےٚ کوٚرُتھ مےٚ سۭتۍ، لیکن أمِس سۭتۍ مہ کر کینٛہہ۔ مےٚ حظ پھٕٹرو پَتہٕ تَمی وِزِ سُہ سِم۔ مےٚ ووٚن تٔمِس، ووٚنمَس، نہ، مے گٔے غلطی، مےٚ سۭتۍ نہٕ یہِ کینٛہہ۔ مےٚ نہ حظ ٲسۍ نہٕ گَرِکۍ ٹوٹلی مانان تٔمِس سۭتۍ کِہیٖنۍ نہٕ۔ لیکن فاینلی مےٚ مانرٲے گَرِکۍ، مےٚ ووٚن گَرِکٮ۪ن، نہ، مےٚ چھُنہٕ کَرُن أمۍ سٕنٛدِ بغٲر کٕہٕنۍ تہِ۔ اِوٕن مےٚ ٲسۍ پنٛنِس، مطلب، رِلیٹِوَس منٛز تہِ رِشتہٕ یِوان، لیکن سُہ اوس مےٚ وَنان، نہ، ژےٚ چھُے نہٕ کَرُن، ژےٚ چھُے نہٕ کَرُن۔ لیکن مےٚ ٲس نہٕ پَے یہِ تہِ دی مےٚ دھوکہٕ اینٛڈ موقعس پٮ۪ٹھ۔ کیٛاہ مطلب اینٛڈ موقعس پٮ۪ٹھ دھوکہٕ؟ مےٚ توٚر نہٕ۔ تٔمِس کٔر کٲم، مےٚ اوس گَرِکۍ ٹوٹلی مانان کِہیٖنۍ۔ اِوٕن وۄنۍ مانرٲے مےٚ اَکھ منتھ، مطلب، أکِس رٮ۪تَس سوٗزٕس بہٕ گَرِکیو، مطلب، جوٚم، تِمو تھٲوٕس بہٕ تَتہِ بنٛد رِشتہٕ دارَن ہِنٛدِ۔ اِوٕن بہٕ ٲسٕس تٔمِس تَتہِ پٮ۪ٹھَے تہِ فون کَران، بہٕ چھَس فلٲنۍ جایہِ۔ سُہ حظ آو مےٚ تور تہِ، لیکن مےٚ گوٚو دِلَس تسلا، نہ، یہِ ترٛایہِ نہٕ مےٚ کِہیٖنۍ نہٕ۔ سُہ آو مےٚ، تٔمِس ٲسۍ فرٛٮ۪نٛڈ زٕ سۭتۍ تہِ، سُہ آو مےٚ تور تہٕ تٔمۍ ووٚن، دوٚپُن، نہ، بہٕ ہٮ۪کَتھ نہٕ ژٕ ترٛٲوِتھ۔ مےٚ ووٚنمَس، چلو ٹھیٖک چھُ، ژٕ چھُکھ مےٚ دِلَس تسلا، ژٕ چھُکھ مےٚ ساتھ ساتھ۔ لیکن فاینلی مےٚ مون گَرِکیو، لیکن گَرِکیو ووٚن، أسۍ کَرو أسۍ، لیکن اَسہِ سۭتۍ روزی نہٕ پَتہٕ سُہ رِشتہٕ کٕہٕنۍ۔ مےٚ ووٚن، چلو، بہٕ کَرٕ ایگری۔ مےٚ ووٚن، ٹھیٖک چھُ، بہٕ تھاوٕ نہٕ تۄہہِ سۭتۍ رِشتہٕ۔ مےٚ چھُ أمِس سۭتۍ، کینٛہہ چھُنہٕ، بہٕ تھاوٕ نہٕ۔ لیکن لاسٹَس یُتھُے مےٚ گَرِکیو فاینلی مون، پَتہٕ حظ اوس اَسہِ سیٹرڈے دۄہ انگیجمٮ۪نٛٹ، تہٕ تھٔرسڈے دۄہ کوٚر تٔمۍ مےٚ فون، مےٚ چھِ مٲنٛز مٔژھمٕژ آلریڈی ویڈنسڈے دۄہٕے۔ اچھا۔ تہٕ وۄنۍ تھٔرسڈے دۄہ چھِ أسۍ یِتھَے کٲٹھۍ بازر درٛامٕتۍ، میٛٲنۍ مَدَر تہٕ بہٕ۔ أسۍ چھِ أتھۍ رِلیٹِڈ چیٖز اَنان، اَسہِ ٲس تیٲری کٔرمٕژ، لیکن سُہ چھُ مےٚ فون کَران، دَپان چھُ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ سۭتۍ کٔرِتھ کِہیٖنۍ نہٕ۔ تہٕ ژوٚٹُن فون، بہٕ چھَس تٔمِس واپَس کال بیک کَران، اِوٕن مےٚ ژٔج تَتٮ۪تھ کرٛٮ۪کہٕ نیٖرِتھ، مےٚ چھےٚ مَدَر وَنان، کیٛاہ دٔلیٖل؟ ووٚنمَس، کِہیٖنۍ نہٕ۔ بہٕ کیٛازِ وَنان پَتہٕ مَدرِ، مےٚ کیٛاہ دٔلیٖل گٔے؟ پَتہٕ کیٛاہ ووٚنوٕ تۄہہِ گَرِکیو؟ یُتھُے تٔمۍ تۄہہِ تِمو بوٗزا پَتہٕ یہِ ووٚن بہٕ کَرٕ؟ اہن حظ، تِمو اوس بوٗزمُت، تِمو تہِ حظ میٛانہِ مَدرِ ووٚن، دوٚپُن، ژٕ ٲسٕکھ أمۍ سٕے پَتہٕ مَران، لیکن اَسہِ ٲس پَیی، یہِ چھُنہٕ صحیح لٔڑکہٕ۔ سُہ نہ حظ اوس نہٕ کٲم تہِ تَمہِ وِزِ کَرٲنی کِہیٖنۍ نہٕ۔ سُہ اوس آوارٕ آسان، لیکن بہٕ ٲسٕس وَنان، نہ، یہِ کَرناوَن بہٕ کٲم، یہِ کَرٕ ہُہ، یہِ۔ لیکن مےٚ ووٚن گَرِکٮ۪ن، لیکن مےٚ مون نہٕ تَمہِ وِزِ گَرِکٮ۪ن ہُنٛد۔ لیکن اینڈ the moment دیُت مےٚ تٔمۍ لاسٹَس دھوکہٕ۔ وۄنۍ چھَس بہٕ تٔمِس توتہِ وَنان، اگر ژےٚ مےٚ دھوکہٕ دیُتُتھ، تہٕ کَتھ پٮ۪ٹھ دیُتُتھ مےٚ دھوکہٕ؟ لیکن بہٕ درٛایَس تَمی وِزِ پَتہٕ گَرِ تہٕ مےٚ ووٚن، مےٚ چھُنہٕ وۄنۍ، مےٚ باسان گَرَس منٛز روزُن کِہیٖنۍ، کیٛازِ مےٚ دِنۍ گَرِکۍ وۄنۍ مُمبرِ پامہٕ یِم۔ تُہۍ چھِو نہٕ وٕنکیٚس تیٚلہِ گَرِ؟ نہ حظ، بہٕ چھَس نہٕ گَرِ کِہیٖنۍ۔ اِوٕن تٔمِس حظ، تٔمۍ سٕنٛدِ سِسٹَر دیُت مےٚ پَتہٕ ناد، بہٕ گٔیَس پَتہٕ تِہُنٛد، تِمو ووٚن، دوٚپُکھ، کینٛہہ چھُنہٕ، مےٚ ٲس فرٛٮ۪نٛڈ اَکھ سۭتۍ، تِمو ووٚن مےٚ، دوٚپُکھ، کینٛہہ چھُنہٕ، أسۍ کَرو۔ لیکن تٔمۍ سٕنٛز بٔڑ سِسٹَر، تٔمِس اوس نہٕ فادَر پانَس کِہیٖنۍ، تٔمۍ سٕنٛدِ بَڑِ سِسٹَر اوس مےٚ سۭتۍ واریاہ، لیکن سُہ آو، تٔمۍ ووٚن تَمہِ وِزِ، سُہ اوس پَلو وَلو اَصٕل پٲٹھۍ سٲزِتھ۔ سُہ اوس وَنان سِسٹَر، تٔمِس اوس کُس تام فون کَران، سُہ اوس لیکن تٔمِس کانٛہہ کۄس تام کوٗر کَران فون۔ اچھا۔ دَپان ٲسٕس کہِ تٔمِس آسہِ ہا تٔمِس مِلنہِ وِلنہِ گژھُن، سُہ سۄ ٲس تٔمِس وَنان یہِ، لیکِن تٔمۍ ووٚن سِسٹَر خبر کیٛاہ، مطلب، ہیٚرِ پٮ۪ٹھ، تٔمۍ تہِ ڈول پَتہٕ، تٔمۍ تہِ ووٚن، بہٕ ہٮ۪کہٕ نہٕ اَتھ رِشتَس ؤسِتھ منٛزَس کِہیٖنۍ نہٕ۔ اِوٕن تٔمِس گوٚو نہٕ کانٛہہ احساس تہٕ یہِ چھےٚ وَدان یا یہِ درٛاے گَرِ، تٔمِس گوٚو نہٕ کٕہٕنۍ احساس، کٕہٕنۍ نہٕ حظ، ٹوٹلی کٕہٕنۍ نہٕ بیا، کٕہٕنۍ نہٕ۔ بہٕ چھَس تٔمِس وۄنۍ وَنان، یہِ تہِ یوت ژٕ ترٛٲوتھَس، بہٕ چھَس پٮ۪ٹھ ترٛٲوتھَس۔ اِوٕن مےٚ چھِ پَتہٕ مَدرِ ہارٹ اَٹیک تہِ آمُت، فادرَس تہِ گوٚمُت، لیکِن مےٚ چھِنہٕ ٹوٹلی گَرِکٮ۪ن، وۄنۍ چھِ مےٚ کَزٕن اَکھ کَران مےٚ سۭتۍ کَتھ، سۄ چھِ مےٚ مطلب وَنان گَرِکٮ۪ن ہُنٛد کیٛاہ ہُہ یہِ، لیکِن تٔمِس چھِ میٛٲنۍ کَزٕن تہِ وٕچھان، دوٚپُن تٔمِس چھُنہٕ کانٛہہ احساس گوٚمُت کِہیٖنۍ نہٕ، دوٚپُن سُہ چھُ تَمہِ کھۄتہٕ اَصٕل گوٚمُت۔ گوٚو مطلب اَمہِ وجہ سۭتۍ ژھٕنیو تۄہہِ پَتہٕ گَرِکیو تہِ کٔڑِتھ؟ اَہَن حظ، تِمو تہِ ژھٕنِس بہٕ۔ ژھۄپہٕ، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ فِکر۔ بیا، بہٕ چھَس وَنان تٔمِس یُتُے یوت، مےٚ وَن ژٕ، ژےٚ ترٛٲوتھَس بہٕ کَتھ پٮ۪ٹھ ترٛٲوتھَس؟ بیا، تٔمِس گوٚو نہٕ کانٛہہ احساس، اگر یہِ مےٚ پٮ۪ٹھ سورُے لُٹو، سورُے ترٛوو، لیکِن أمۍ کیٛاہ کوٚر یہِ مےٚ سۭتۍ؟ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ بہٕ چھَس سرینگرٕ پٮ۪ٹھ۔ وٕنکیٚس کَتہِ چھِو؟ بہٕ چھَس دہلی منٛز وٕنکیٚس۔ جِگر، کٲنٛسہِ چھُنہٕ خۄش کٲنٛسہِ دِل پھٕٹرٲیِتھ مےٚ حظ وٕچھ سُہ بیا اَکہِ لَٹہِ پَتہٕ، تَمہِ پَتہٕ وٕچھ مےٚ سُہ پَتہٕ اَکہِ لَٹہِ 6 مَنتھٕ برونٛٹھ، 6 رٮ۪تھ برونٛٹھ وٕچھ مےٚ سُہ۔ بہٕ گٔیَس کَزنہِ پنٛنہِ مِلنہِ۔ مےٚ اوس فادر بٮ۪مار، مےٚ ووٚن تٔمِس بہٕ وٕچھَن ہاسپِٹلَس منٛز پَنُن فادر۔ لیکِن سُہ وٕچھ مےٚ، سُہ اوس اَسہِ نیبرٕے اوس اَسہِ، سُہ اوس مطلب أتی بَسان، سٲنۍسٕے محلَس منٛز ییٚتہِ بہٕ بَسان ٲسٕس تٔتی۔ سُہ حظ وٕچھ مےٚ، لیکِن تٔمِس گوٚو نہٕ کانٛہہ اَکھ، مطلب نا ٹوٹلی کِہیٖنۍ نہٕ۔ تٔمۍ کوٚڑ میٚٹھی جان بوٗجھ کے فون، فونَس پٮ۪ٹھ اوس کَتھ کَران۔ مطلب کانٛہہ احساس گوٚژھ نہٕ حظ آسُن کٲنٛسہِ أکِس اِنسانَس منٛز۔ یُس گَرٕ بٲژ گَرِکۍ کَڑان۔ یہِ گوٚژھ نہٕ تٔمِس سونٛچُن آسُن کہِ أمۍ کیٛاہ کوٚر مےٚ پَتہٕ، لیکِن تٔمِس حظ روٗد نہٕ کانٛہہ یادٕے نہٕ ٹوٹلی۔ مےٚ حظ کوٚر تیوٗتاہ ٹارچَر، مےٚ دِتُکھ تیوٗتاہ مار گَرِکیو۔ تُہۍ ہیٚکِو نہٕ یقیٖنٕے کٔرِتھ مےٚ کوٗتاہ مار دِتُکھ۔ لیکِن مےٚ حظ ٲسۍ سٲری وَنان، یہِ چھُنہٕ صحیح لٔڑکہٕ، یہِ چھُنہٕ صحیح۔ بہٕ ٲسٕس وَنان، نہ، یہِ سُدرِ، یہِ سُدرِ۔ لیکِن سُہ اوس مےٚ سۭتۍ اَصٕل، لیکِن مےٚ ما چھےٚ پَتہ یہِ کَرِ مےٚ اینڈ the moment, last موٗمٮ۪نٛٹَس پٮ۪ٹھ دی مےٚ یہِ دھوکہٕ۔ ییٚمِس موقعہٕ موقعہٕ چھِ دِوان، سُے چھُ دھوکہٕ کران۔ سُے حظ پٔزۍ پٲٹھۍ۔ بہٕ چھَس وَنان تٔمِس، چلو ٹھیٖک چھُ، ژےٚ اگر میٛانہِ کھۄتہٕ اَصٕل کوٗر ٲسٕے مِلیمٕژ، ٹھیٖک چھُ، ژٕ ؤنۍ زِ ہا مےٚ اَکہِ لَٹہِ، مےٚ مِلے بیٛاکھ۔ بہٕ وَنہٕ ہا نہٕ گَرِکٮ۪ن کینٛہہ، بہٕ وَنہٕ ہا گَرِکٮ۪ن، چلو ییٚتہِ تُہۍ مےٚ کٔرِو، ٹھیٖک چھُ۔ مےٚ حظ ٲسۍ رِشتَس منٛز واریاہ رِشتہٕ یِوان، لیکِن سُہ اوس مےٚ وَنان، نہ، اِوٕن مےٚ حظ اوس پنٛنِس کَزنَس سۭتۍ رِشتہٕ یِوان۔ تٔمِس ووٚن مےٚ، مےٚ چھِ کَزنَس سۭتۍ، اِوٕن سُہ گوٚو تٔمِس، دوٚپنَس، نہ، مےٚ چھُ أمِس سۭتۍ کَرُن، ژٕ مہ، ژٕ کھَس پَتھ۔ لیکِن بہٕ چھَس وَنان، اگر تٔمۍ یوٗتاہ کوٚر میٛانہِ خٲطرٕ، لاسٹَس کیٛازِ دیُت مےٚ تٔمۍ دھوکہٕ؟ لاسٹَس اگر اینڈ the moment کیٛازِ دیُت مےٚ تٔمۍ دھوکہٕ؟ یہِ سوٗنٛچ نہ تٔمۍ، مطلب، یہِ کٔڑ وۄنۍ گَرِکیو تہٕ یہِ کوٚر ہُہ تہِ، مطلب، أمۍ کیٛازِ کوٚر مےٚ پَتہٕ لاسٹَس، کیٛازِ دیُت مےٚ تٔمۍ دھوکہٕ؟ بہٕ چھَس تٔمِس وَنان، بہٕ چھَس تٔمِس کَنفیوٗز، تٔمۍ چھُنہٕ بہانہٕ تہِ کانٛہہ روٚٹمُت۔ بہانہٕ حظ ٹوٹلی کٕہٕنۍ نہٕ بہانہٕ دیُت نہٕ مےٚ تٔمۍ کانٛہہ موقعہٕ۔ اِوٕن مےٚ رٔٹ تٔمِس واریاہ زیادٕ غلطی۔ لیکِن یوٗتاہ کٔرِتھ تہِ ووٚن، سُہ اوس پَتہٕ ہٮ۪وان معٲفی، سُہ اوس ہٮ۪وان وَدُن، مےٚ اوس نہٕ تٔمۍ سُنٛد وَدُن گژھان حظ برداش کِہیٖنۍ نہٕ۔ سُہ اوس بٮ۪مار واریاہ لَٹہِ اوس سُہ، ییٚلہِ تٔمِس مےٚ سۭتۍ لَڑٲے ٲس آسان، بہٕ ٲسٕس وَنان، نہ، أمِس چھِ مےٚ سۭتۍ، یہِ چھُ مےٚ سۭتۍ لایَل۔ لیکِن مےٚ ٲس نہٕ پَے، یہِ چھُ مےٚ دھوکہٕ کَران، یہِ چھُ مےٚ، میرے پیٹھ پیچھے یہ میرے ساتھ کھیل رہا ہے۔ مےٚ ٲس نہٕ ٹوٹلی اَمہِ قٕسمٕچ ٲس نہٕ مےٚ کٕہٕنۍ بَنَکھ کہِ یہِ دی مےٚ لاسٹَس دھوکہٕ۔ یہِ سوٗنٛچ نہٕ تٔمۍ، مطلب، یہِ ژھٕنہِ وۄنۍ گَرِکیو تہِ کٔڑِتھ، یہِ کوٚت گژھِ، کیٛاہ کَرِ۔ لیکِن بہٕ چھَس تٔمِس اَکہِ لَٹہِ وَنان، اگر ژٕ مےٚ گَرِکٮ۪ن پنٛنٮ۪ن سۭتۍ تہِ اوسُکھ کَتھ کَرناوان، ہر کٲنٛسہِ سۭتۍ اوسُکھ، دوستَن سۭتۍ، ہر کٲنٛسہِ سۭتۍ، ژٕ اوسُکھ نہٕ مےٚ دِوان ہر کُنہِ جایہِ نہٕ گژھنہٕ۔ لیکِن بہٕ چھَس تٔمِس وَنان، اینڈ the moment کیٛازِ دیُتُتھ ژےٚ مےٚ دھوکہٕ؟ اگر ژےٚ دھوکہٕ اوسُے دیُن، کم سے کم مےٚ ؤنۍ زِ ہا کَتھ وجہَس پٮ۪ٹھ۔ اگر نہٕ ژےٚ بہٕ پَسنٛد ٲسٕے کِہیٖنۍ، چلو ژٕ ؤنۍ زِ ہا مےٚ، مےٚ نہ چھَکھ نہٕ ژٕ پَسنٛد، لیکِن یہِ مہ اوسُے ژےٚ وَنان بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ۔ تۄہہِ کیٛاہ چھُ ناو جِگر؟ مےٚ چھُ ناو سایمہ۔ چلو جِگر، تُہۍ کٔرِو ژھۄپہٕ، کینٛہہ چھُنہٕ پَرواے۔ خۄدا کَرِ سٲرسٕے رحم۔ خۄدا کَرِ سٲرسٕے رحم۔ اِوٕن مےٚ حظ مۄکلے ہر کانٛہہ رِشتہٕ دار، مےٚ حظ چھُنہٕ کٲنٛسہِ سۭتۍ کانٹیکٹٕے نہٕ۔ مےٚ چھِ خٲلی کَزٕن اَکھ، سۄے یٲژ چھِ مےٚ سۭتۍ کَران کَتھ۔ سۄ تہِ چھِ مےٚ وَنان، اگر مےٚ گَرِکٮ۪ن لٔجی پَے، بہٕ ہٮ۪کَے نہٕ کٔرِتھ کَتھ ژےٚ سۭتۍ۔ تٔمِس حظ چھُنہٕ کانٛہہ احساس، سُہ چھُ دۄہ کھۄتہٕ دۄہ، چھُنہ وَنان، یَتھ وَنان چھِ دۄہ کھۄتہٕ دۄہ چھُ سُہ نَوان، دۄہ کھۄتہٕ دۄہ چھُ سُہ، مطلب نہ، سُہ چھُ دۄہ کھۄتہٕ دۄہ، سُہ چھُ مطلب دۄہ کھۄتہٕ دۄہ گژھان اَصٕل۔ بہٕ چھَس تٔمِس وَنان، چلو ٹھیٖک چھُ، ژٕ چھُکھ پنٛنہِ لایفہِ منٛز خۄش، لیکِن اَکہِ لَٹہِ سوٗنٛچ زِ أمۍ کورِ میٛانہِ خٲطرٕ یوٗتاہ کوٚر، أمۍ کوٚر میٛانہِ خٲطرٕ یوٗتاہ، أمِس گژھِ نا احساس، تٔمِس اوس نا احساس کَرُن کہِ أمۍ میٛانہِ خٲطرٕ یوٗتاہ کوٚر، مےٚ کیٛازِ دیُت أمِس دھوکہٕ؟ اَکہِ لَٹہِ کم سے کم وَنہِ مےٚ یا معٲفی ہیٚیہِ ہا، مےٚ نَے اوس نہٕ ژےٚ سۭتۍ دِلچسپی کِہیٖنۍ، مےٚ مِلے بیٛاکھ، ٹھیٖک چھُ، بہٕ وَنہٕ ہا تٔمِس، بہٕ دِمہٕ ہا تٔمِس خوشی خوشی، وَنہٕ ہا بہٕ تٔمِس گژھ عٲش کٔرِتھ، لیکِن یِتھ کٔنۍ ما پَزِ ہا تٔمِس کَرُن؟ وۄنۍ کیٛاہ چھُ مطلب، تُہۍ چھِو وَنان اَکہِ لَٹہِ ؤنِو مےٚ سُہ وجہ کیٛاہ چھُ، مےٚ کیٛاہ غلطی ٲس؟ مےٚ ما تہِ ؤنۍتن کِہیٖنۍ، بہٕ چھَس وَنان مےٚ ما ؤنِن کِہیٖنۍ، سُہ دِیِن مےٚ کٲنٛسہِ نَتہٕ کٲنٛسہِ دِیِن مےٚ سُہ مطلب یہِ، ؤنِن مےٚ، مےٚ ٲس کینٛہہ، مےٚ کانٛہہ پرٛابلِم، مےٚ ووٚن اَمہِ وجہ سۭتۍ دیُتُے مےٚ ژےٚ دھوکہٕ۔ تۄہہِ ییٚتہِ سوٗزتن شیٚچھ، لیکِن بہٕ چھَس تٔمِس وَنان اَکہِ لَٹہِ، ژےٚ کیٛازِ دیُتُتھ مےٚ دھوکہٕ؟ ژےٚ مےٚ دھوکہٕ دیُتُتھ تہٕ دھوکہٕ کَتھ پٮ۪ٹھ دیُتُتھ ژےٚ مےٚ؟ چلو جِگر، خۄدا کَرِ تۄہہِ تہِ سہل۔ لیکِن تنہا بھائی، بہٕ چھَس وَنان، بے وفا کۭتیاہ چھِ یَتھ دُنیاہَس منٛز لوٗکھ۔ بہٕ چھَس وَنان، کۭتیاہ چھِ لوٗکھ دُنیاہَس منٛز بے وفا۔ ییٚمِس پٮ۪ٹھ اِنسان ہر کانٛہہ بھروسہٕ، ہر کانٛہہ یہِ چھُ ترٛاوان۔ بہٕ چھَس وَنان، زِندگی منٛز گوٚژھ نہٕ کٲنٛسہِ پٮ۪ٹھ ٹرٛسٹ کَرُن، سِوایے پنٛنِس مٲلِس ماجہِ بغٲر۔ کیٛازِ مول موج پَنُن چھُنہٕ زانٛہہ سونٛچان بَچہِ گوٚژھ غلط قٕسٕم، مطلب، کُنہِ منٛز اِنوالوڈ گژھُن۔ خۄدا کَرِ سٲرسٕے۔ یہِ چھُ آسان جِگر، ژےٚ کِنہٕ سٲنِس قٕسمَتَس منٛز چھُنہ آسان کِہیٖنۍ جِگر، أسۍ چھِنہ تٔتھۍ مان مٲنِتھ کران، نہ مےٚ گوٚژھ یِہوٚے، مےٚ گوٚژھ یِہوٚے، پَتہٕ چھُ خۄدا سزا تَتھ دِوان۔ پٔزۍ پٲٹھۍ حظ چھِ پوٚز کَتھ۔ لیکِن یَتھ منٛز یَتھ منٛز یُس نہٕ قٕسمَتسٕے منٛز آسہِ، اگر تَتھ زیٖر زیٖر کَرو، نہ یہِ گژھِ مےٚ واتُن، یہِ گژھِ مےٚ واتُن، سُہ چھُ پَتہٕ آزارٕے دِوان۔ اہن حظ، یہِ چھِ پوٚز کَتھ۔ یہِ چھِ پوٚز کَتھ۔ یہِ نہٕ قٕسمَتَس منٛز آسہِ، تَتھ گژھِ نہٕ زور کَرُن زٕہٕنۍ، یہِ گوٚژھ مےٚ واتُن، یہِ گوٚژھ مےٚ واتُن۔ اگر سُہ یی تہِ، مگر پَتہٕ چھِ تَتھ وُمبرِ روزان کیٛاہ مطلب؟ نہ حظ، سُہ حظ آیے پَتہٕ، تٔمۍ کَرے مےٚ تَمہِ پَتہٕ دۄیہِ ریٚتھۍ فون، لیکِن مےٚ ووٚن تٔمِس، نہ، سُہ اوس مےٚ سۭتۍ تہِ کَتھ کَران، تٔمِس کورِ سۭتۍ تہِ کَتھ کَران، لیکِن مےٚ ووٚن، نہ، أمۍ دیُت مےٚ دھوکہٕ، لیکِن یہِ گوٚژھ نہٕ وۄنۍ أمِس کورِ دھوکہٕ دیُن کِہیٖنۍ، کیٛازِ مےٚ ژول یہِ، بلکہِ یہِ کوٗر ہیٚکہِ ژٲلِتھ۔ یہِ سوٗنٛچ نہٕ تٔمۍ، خبر یہِ ما خودکُشی کَرِ، یہِ ما مارِ پَنُن پان، یہِ ما کَرِ کینٛہہ، یہِ ما تُلہِ کانٛہہ غلط سٹیپ، لیکِن تٔمۍ سوٗنٛچ نہٕ سُہ اَکہِ لَٹہِ تہِ نہٕ۔ سُہ حظ اوس مےٚ توٚتامَتھ تِم خواب ہاوان۔ بہٕ ٲسٕس وَنان، نہ، یِہوٚے چھُ، بیٚیہِ چھُنہٕ مےٚ کٕہٕنۍ۔ لیکِن اینڈ موٗمٮ۪نٛٹَس دیُت مےٚ تٔمۍ دھوکہٕ، لیکِن تٔمۍ ووٚن نہٕ مےٚ، بہٕ چھَس تٔمِس اَکہِ لَٹہِ وَنان، ژٕ وَن مےٚ، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ژےٚ مےٚ ترٛٲوتھَس، کَتھ پٮ۪ٹھ ترٛٲوتھَس؟ مےٚ ژےٚ پٮ۪ٹھ ہر کانٛہہ خوشی لُٹٲو، لیکِن ژےٚ سوٗنٛچُتھ نہٕ، ژےٚ روٗدُے نہٕ کانٛہہ احساس، کانٛہہ یاد روٗدُے نہٕ ژےٚ۔ چلو جِگر، خۄدا کَرِ سٲرسٕے سہل، کینٛہہ چھُنہٕ پَرواے۔ بہٕ کَرا یوٗٹیوٗبَس پٮ۪ٹھ اَپلوڈ یہِ؟ کِہیٖنۍ حظ چھُنہٕ، کٔرِو حظ۔ چلو، خۄدا گژھِ بوزُن، یہِ گژھِ تٔمِس تام واتُن، ٹھیٖک چھا؟ وۄنۍ حظ گٔژھِو تنہا بھائی مےٚ دۄیہِ خٲر، مےٚ گوٚژھ سُہ مَشُن، مےٚ گوٚژھ نہٕ سُہ کانٛہہ زانٛہہ یاد پیوٚن۔ بس حظ یُتُے چھُ مےٚ وۄنۍ، مےٚ چھُنہٕ کانٛہہ دۄہ، بہٕ چھَس آفِس گژھان، مےٚ حظ چھُ تَتہِ تہِ سُہ پٮ۪وان یاد، کانٛہہ نَتہٕ کانٛہہ کَتھ چھِ مےٚ تٔمۍ سٕنٛز یاد پٮ۪وان۔ لیکِن بہٕ چھَس تٔمِس واریاہ کوٗشِش کَران مٔشراونٕچ، لیکِن سُہ حظ چھُنہٕ مےٚ مَشان کینٛہہ، کیٛازِ سُہ حظ اوس مےٚ بَچپَنُک۔ لیکِن تٔمِس ٲسۍ مےٚ تِم خواب ہٲومٕتۍ، تُہۍ ہیٚکِو نہٕ یقیٖنٕے کٔرِتھ۔ وۄنۍ کٔر سُہ مےٚ دۄیہِ خٲر کہِ سُہ گوٚژھ نہٕ مَشُن۔ مَشُن چھُنہٕ کِہیٖنۍ، اگر دِل چھُ شیٖشہٕ آسان، اگر یہِ پھٕٹہِ، اگر یہِ جوڑُن بیٚیہِ گژھِ أنٛدرٕ روزُن۔ وۄنۍ گوٚو ییٖژاہ ہن چھِ گژھان جِگر، تُہۍ کٔرِو غمَس سۭتۍ محبت، سُہ مَشہِ سورُے۔ اگر تُہۍ ؤنِو غمٕے چھِ زِندگی بَس، تَمہِ پَتہٕ چھُنہٕ یاد پٮ۪وان کٕہٕنۍ، ییٚلہِ تُہۍ سَمجھِو غم چھُ زِندگی بَس۔ چلو ٹھیٖک چھُ، چلو السلام علیکُم، ہاں۔ چلو۔